ٹاٹھیو بچو، السلام علیکم۔ آز پرو أسۍ ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ دوٚیِم سبق، دٮ۪دٕ رٲنۍ۔ مَٹھِ مَٹھِ دیُن، کنہِ لٮ۪ڈ، دِلازٲری، لورِ دستار، وٲنجہِ، وَٹھ گژھُن، ؤلی عہد، پلوٕگی، مارمُت، کانہِ کیُل، رازُت، وٕکٕر والٕنۍ، أچھ منٛز کِٹُر۔ رازٕ پرور گُپت سُنٛد نیٚچوٗ کھیم گُپت اوس 950 عیسوی منٛز کٔشیٖرِ ہُنٛد رازٕ بنیومُت۔ موٗرۍ کھو چھُ لیوٗکھمُت زِ سُہ اوس دولتس تہٕ ناکارٕ کامٮ۪ن سٮ۪ٹھاہ لوٗر۔ سُہ اوس صرف دولت دپان گٔژھ آسٕنۍ، بیٚیہِ اوس ناکارٕ کامہِ کران۔ بد اخلاق تہٕ بے شرم لوٗکن اوس مَٹھِ مَٹھِ دِوان۔ تِمن اوس کلس کھالان، شابٲشی کران تہٕ شرمدارن تہٕ خۄش اخلاقن اوس وٕکٕر والان۔ وٕکٕر والُن گوٚو بے عزتی کران، یزتہٕ والٮ۪ن گاٹلٮ۪ن تہٕ بُزرگن اوس دِوان سزا۔ بدکار زنانن تہٕ پلوٕگی کرن والٮ۪ن مردن ہٕنٛزن مجلسن منٛز اوس زیادٕ وقت گُزاران، وقت گوٚو وقت۔ کھیم گُپت اوس پنٕنۍ اَپٕزۍ تعریٖف بوٗزِتھ خۄش گژھان تہٕ تعریٖف کرن وٲلِس اوس ینامو سۭتۍ سۄنہٕ سٲوۍ کران۔ تس اوس واریاہ ینامہٕ دِوان، یُس تس اَپزی پنٕنۍ تعریٖف کرِ ہے۔ سُہ اوس کنہِ لٮ۪ڈ، کنہِ لٮ۪ڈ گوٚو سُہ اوس پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ بوزان، سُہ چاہے پوٚز آسہِ ہے، اَپُز آسہِ ہے، تہٕ پرٛٮ۪تھ کٲنٛسہِ ہٕنٛز کتھ، کتھن واش کڑنے اوس تِمن پٮ۪ٹھ عمل کران۔ یہِ بوٚڑ عٲب وٕچھِتھ ٲسۍ حٲکِم تہٕ دربٲرۍ تس اکھ أکِس خلاف کن بران۔ کن ین تٔسۍ برنہٕ یُس اکھ أکۍ سُنٛد بوزِ۔ سُہ اوس اَپُز بوزان أکۍ سُنٛد بیٚکہِ سُنٛد، توے ٲسِس سٲری کن بران۔ یِتھ پٲٹھۍ ٲسۍ پٮ۪وان پرٛٮ۪تھ کٲنٛسہِ بیوٲری، بیوٲری گٔے بے عزتی۔ حٲکمن ییٚلہِ پانہٕ ؤنۍ کٲنٛزٕس گگر پھٔٹ، کٲنٛزٕس گگر پھٹُن گوٚو ییٚلہِ أنٛدٕرۍ أنٛدٕرۍ پانہٕ ؤنۍ لڑٲے ؤژھٕکھ، حکوٗمتس لوٚگ أنٛدٕرۍ أنٛدٕرۍ سۄسُر۔ دپان اکہِ لٹہِ گوٚو یہِ رازٕ کھیم گُپت أکِس وُڈرِ پٮ۪ٹھ شِکار کرنہِ۔ برٛونٛہہ کنہِ درٛایس اکھ شٲج، شٲج گوٚو شال مادٕ، شٲج۔ شال گوٚو نر، شٲج گٔے مادٕ۔ یُس ٲسہٕ کِنۍ نار چھکان ٲس۔ رازس گوٚو یہِ وٕچھِتھ لرزٕ تہٕ درٛایس سٲرسٕے بدنس ہۄلہٕ ہٕج تہٕ موٗد۔ وۄنۍ کَمہِ بٮ۪مارِ سۭتۍ موٗد یہِ رازٕ؟ یہِ آسہِ اَسہِ وٕنہِ سوال لیکھُن، رازٕ کھیم گُپت کَمہِ بٮ۪مارِ سۭتۍ موٗد؟ یہِ موٗد ہۄلہٕ ہٕج بٮ۪مارِ سۭتۍ۔ تسٕنٛز حکوٗمت روٗز 8 ؤرین۔ دٮ۪درٲنۍ ٲس أمِس کھیم گُپت سٕنٛز آشِنۍ، یَس رانی دٮ۪د تہِ وننہٕ یِوان چھُ، مگر عام کٲشِرۍ چھِ أمِس دٮ۪درٲنۍ وَنان۔ سۄ ٲس لوہر کوٹ کِس رازٕ سنگراج سٕنٛز کوٗر۔ کھیم گُپت سُنٛد نیٚچوٗ ابھیمنیو اوس نابالغ۔ ییٚلہِ کھیم گُپت موٗد، أمۍ سُنٛد نیٚچوٗ اوس نابالغ۔ سُہ ہیٚکہِ ہے نہٕ حکوٗمتُک کٲم کار چلٲوِتھ۔ کھیم گُپتس ٲس بیٛاکھ رٲنۍ، بیٛاکھ زنان چندر لیکھا۔ یُس یہِ چندر لیکھا ٲس، تٔمۍ سُنٛد مول پھلگن اوس کھیم گُپت سُنٛد ؤزیٖر۔ پنٕنۍ کُرسی واریاہ کالہٕ خٲطرٕ سٲمِتھ تھاونہٕ کہِ مارمتہِ ٲس پھلگن ؤزیٖرن چندر لیکھا رازس نیتھرِ دِژمٕژ۔ دٮ۪درانہِ اوس مرنس تام اَمیُک کانہِ کیُل۔ کانہِ کیُل کیٛاہ، أمِس اوس یہِ أمۍ سُنٛد یہِ، مطلب، أمِس سۭتۍ کوٚر أمِس سۭتۍ بیٛاکھ خانٛدر۔ وۄنۍ ییٚلہِ کھیم گُپت تہٕ دٮ۪درانہِ ہُنٛد نیٚچوٗ حکوٗمت کرنس لایق اوسُے نہٕ، پھلگن ؤزیٖرن ہیٚژٕے ژۄیہِ کرٕنۍ، اورٕ یورٕ فِتنہٕ تُلٕنۍ۔ رٮ۪واج مُطٲبِق اوس تخت تہٕ تاج صرف ابھیمنیو سُنٛد حق۔ پٮ۪ٹھٕ اوس مُلکس منٛز فساد ووٚتھمُت۔ حٲکِم تہٕ ہنٛگدار لٔگۍ بغاوتس ۂر دِنۍ۔ ۂر دیُن کیٛاہ گوٚو؟ یِم لٔگۍ اَتھ زیادٕ زیادٕ بغاوت کرنہِ، اورٕ یورٕ ژۄیہِ کرنہِ۔ شہرس دِتُکھ نار تہٕ لوٗکھ ہیٚتِن بُتھۍ پھِرۍ گژھٕنۍ۔ حالات کاپہِ اننہٕ موٗجوٗب کوٚر دٮ۪درانہِ کیٛاہ، تختس رٲچھ کرنہٕ باپتھ کوٚر دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکُن پیوٚو تس۔ تٔمۍ بیٚہنوو نابالغ ابھیمنیو پنُن نیٚچوٗ تختس تہٕ پانہٕ لٔج حکوٗمت تہٕ کٲم کار چلاونہِ۔ دٮ۪دران ٲس دلیر تہٕ انتقام گیٖر زنان۔ یہِ ٲس واریاہ بہادُر مگر بدلہٕ ہٮ۪نہٕ واجیٚنۍ۔ انتقام، انتقام گوٚو بدلہٕ۔ شخصی راجس دوران دُپن دلٲزی حٲکمن ہٕنٛدِس مِزازس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یورُک ونان تہٕ تِم پانہٕ ؤنۍ رتس رِکنہِ کرناوان۔ رتس رِکنہِ کرناوُن گوٚو لڑایہِ کرناوٕنۍ اورٕ یورٕ پانہٕ ؤنۍ۔ أکۍ سُنٛد بیٚکہِ سُنٛد أکِس بیٚکِس وَنُن۔ دٮ۪درانہِ ٲسۍ پرٛٮ۪تھ اَندٕ دُشمَن نال ؤلِتھ۔ پھلگن ؤزیٖر تہِ اوسُس زاگان، تَسٕنٛدۍ خانٛدارَن تہِ اوس نہٕ لوٗکَن کانٛہہ سۄچھا سۄکھا واتنومُت کھیم گُپتَن۔ تَمہِ موٗجوٗب ٲسۍ أمِس سٲری ناراض۔ یِتھٮ۪ن حالاتن منٛز کوٚر دٮ۪درانہِ واریاہ جِگرٕ، سٮ۪ٹھاہ بہادُری تہٕ چالٲکی ورتٲوِتھ موٗرُن فسادٮ۪ن تہٕ بُتھِ پھِرٮ۪ن حٲکمن کلہٕ۔ تِم کرنٲیِن ژھۄپہٕ۔ پھلگن ؤزیٖر ژوٚل پرٛونٛژھ کُن۔ دٮ۪درانہِ أنۍ دُشمن ییل تہٕ کوٚرُن امن قٲیِم۔ سرینگرس منٛز آے دٔدمٕتۍ مکان نوِ سرٕ تعمیٖر کرنہٕ۔ ابھیمنیو روٗد الہٕ پلہٕ 13 ؤرین لورِ دستار رازٕ۔ 972 عیسوی منٛز موٗد سُہ سِلہٕ بٮ۪مارِ سۭتۍ۔ کُس؟ دٮ۪درانہِ ہُنٛد نیٚچُو۔ أمِس پتہٕ کوٚر اِہِنٛدۍ نیٚچی نُنٛدٕ گُپتن أکِس ؤرِیَس راج۔ دَپان دٮ۪درانہِ باسے پنٕنۍ زُرۍ أچھ منٛز کِٹُر، زُرۍ گٔے شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ حکوٗمت کہِ مارٕ متہِ روٗزٕس نہٕ تِہِنٛز اکھ رژھ تہِ شفقت۔ وٲنجہِ گٔیَس وَٹھ تہٕ زُرۍ مارنٲوِتھ بیٖٹھ پانہٕ 960 عیسوی منٛز تختس۔ یَس تہِ حٲکمَس کاڑٮ۪ن کھسان وُچھان ٲس، یا تہِ سُہ مارنووُن، نتہٕ بوٚرُن جیل۔ تُننٛگ ناو کِس نفرس سۭتۍ کوٚرُن خانٛدر۔ وۄنۍ اوس تس حکوٗمت چلاونُک زبردست تجرُبہٕ حٲصِل گوٚمُت۔ دٮ۪درانہِ ہٕنٛدۍ بٲے کٔر اَکہِ لٹہِ بغاوت، مگر دٮ۪درانہِ دیُتُس نہٕ کامیاب گژھنہٕ کینٛہہ۔ أمۍ وٲنجہِ دَرِ رانہِ کوٚر رازویٖر پٮ۪ٹھ حملہٕ تہٕ تتیُک رازٕ پرٛتھوی پال کوٚرُن پانس تٲبیٖن، پانس ماتحت۔ دٮ۪درانہِ کوٚر 18 ؤرین، 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ لرِ گٔے مکان۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ ٲس جکھان۔ کٲنٛسہِ ٲس نہٕ آزار واتناوان۔ نٔوۍ نٔوۍ مندر کٔرِن تعمیٖر، اَڑٮ۪ن مندرن کرنٲوٕن مرمت۔ تہٕ مورخ کلہن چھُ یِمن تہِ یژھنَے واریاہن جاین ہُنٛد ذِکِر کران۔ ناربُزۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اَتہِ بنٲوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ آیہِ سرایہِ تہِ تعمیٖر کرنہٕ۔ دٮ۪درانہِ دیُت نہٕ تخت تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اَتھن منٛز۔ نہ اوس تسُنٛد خاندان رُت راز تہٕ نہ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاونس لایق۔ تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنٛگہٕ رنٛگہٕ جکھ تہٕ جِتن کرٕنۍ۔ مرنہٕ برٛونٛہہ پنُن ولی عہد، ولی عہد گوٚو یُس یہِ پننہِ جایہِ پتہٕ بادشاہ بنایہِ ہے، تٔمِس پیٚیہِ بٲے سٕنٛدٮ۪ن نیٚچوٮ۪ن بابتھٕرن کُن نظر۔ تٔمۍ أنۍ واریاہ ژوٗنٛٹھۍ، دِتِن یِمن دٔرِتھ، دوٚپنکھ، یُس یَس اَتھِ لگیو، سُہ گوٚو تٔمۍ سُنٛدُے۔ شُرۍ لٔگۍ پانہٕ ؤنۍ لڑٲے کرنہِ، کٲنٛسہِ لوٚگ اکھ اَتھِ تہٕ کٲنٛسہِ نہٕ کٕہٕنۍ۔ أکِس شُرِس اوس ناو سنگرام راج۔ تِم لٔگۍ باقی شُرۍ ییٚلہِ پانہٕ ؤنۍ لٔگۍ ژوٚونہِ ژوٗنٛٹھٮ۪ن پٮ۪ٹھ، تٔمۍ سوٚمبرٲے سٲری ژوٗنٛٹھۍ پانَس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کٔنۍ سوٚمبرٲوِتھ ییٖتۍ ژوٗنٛٹھۍ؟" دوٚپنَس، "باقی شُرٮ۪ن ہٕنٛدۍ ژوٚونہٕ کِنۍ۔" جواب بوٗزِتھ بنووُن یِہوٚے ولی عہد تہٕ دٮ۪درانہِ ہٕنٛدِ مرنہٕ پتہٕ آو سنگرام راج بادشاہ بناونہٕ۔ بچو، انشاءاللہ پگاہ کرو أسۍ اَمِکۍ سوال جواب۔